لوگ سا دیُن، تھاو، تھاو، وٕچھ چھکہٕ کیٛاہ وۄنۍ وَنان۔ سٔجدٕ تہِ ہٲرۍ۔ ازے پوشن تیرے نام بوبے، ازے پوشن تیرے نام بوبے، بہٕ ہاے کرنس کیٛاہ بدے نام بوبے۔ از پوشن تیرے نام بوبے، کُم کرنس زومُت چھُ نوٚو کیٛاہ کیٛاہ ٹاک۔ وٕچھ، وٕچھ ٹریکٹر وٕچھ۔ سارنٕے بُمن کھیوٚن پھن کیٛاہ بوبے۔ ایکشن۔ از پوشن تیرے چھے نامے بوبے، بہٕ ہاے کرنس کیٛاہ بدے نام بوبے۔ لڑکو تھوٚومُت چھُ تیرے نام مس، بُتھِ منٛز پھٔٹِتھ تَنَے آے لگے۔ بہٕ ہاے بچہِ تِمن گوٚو شام کیٛاہ بوبے۔ از پوشن تیرے چھے نامے بوبے، بہٕ ہاے کرنس کیٛاہ بدے نام بوبے۔ بوز مےٚ سا۔ جان کٲنٛسہِ چھُ ژٕ کانٛہہ ٹیلر آسُن، کپرس کرِ ہے وۄنۍ اَنٛدٕ نٮ۪بر، مگر زاے لگی صُبحنٕے تہٕ شام کیٛاہ بوبے۔ مِکسر احمد آسہِ دبان، وۄنۍ کٔر یہِ راتھ۔ از پوشن تیرے چھے نامے بوبے۔ پنُن وسوے وۄنۍ انتھے نار۔ مےٚ کیُتھ تۄہہِ أنہِ یَمہٕ ڈُپٹہٕ فِراک، بیٚیہِ لاگے کرٛہُن شِلوار بو۔ کُیِک سِگنل لیکھے یِم ناو مِکسر، محمد، راجپالے، وانٹر، دبنگ، رزگیل، ہتھ کیٛاہ۔ کُیِک سِگنل۔